رب کرن بیان، "واعبدوا الله ولا تشركوا به شيئا۔" عبادت رب سٕنٛز، تٔمِس نہٕ شرکوت، تٔمِس نہٕ مدِ مقابل کانٛہہ، تٔمِس نہٕ کانٛہہ اتھ معاملس اندر برابری اندر۔ "وبالوالدين إحسانا وبذي القربى واليتامى والمساكين۔" پننِس مٲلِس ماجہِ سۭتۍ بٔنۍزیو رُت سلوٗک کرن وٲلۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ بٔنۍزیو رُت سلوٗک کرن وٲلۍ، یتیٖمن تہٕ مسکیٖنن سۭتۍ بٔنۍزیو رُت سلوٗک کرن وٲلۍ۔ "وجار ذي القربى"، اکھ گوٚو رشتہٕ دار تہٕ بیٚیہِ آسہِ ہمساے۔ یہِ چھُ پۄپھ، یہِ چھُ نزدیٖک بسان۔ گۄڈٕنیُک کوٚرُکھ أمۍ سُنٛدُے بیان، أمِس سۭتۍ بٔنۍزِ أمِس ہمسایس سۭتۍ زیادَے پہم رُت سلوٗک کرن وول۔ اکھ گوٚو ہمساے، مگر بیٚیہِ ہمسایہِ رشتہٕ دار تہِ۔ أمِس ہمسایس سۭتۍ بٔنۍزِ رُت سلوٗک کرن وول۔ "والجار ذي القربى والجار الجنب والصاحب بالجنب۔" بیٚیہِ سُہ ہمساے یُس نہٕ ژےٚ رشتہٕ دار مگر ہمساے چھُے، أمِس سۭتۍ بٔنۍزِ رُت سلوٗک کرن وول۔ بیٚیہِ عارضی ہمساے، عارضی ہمساے گوٚو، ژٕ چھُکھ سفر کران گاڑِ منٛز، گاڑِ منٛز بیوٗٹھ سیٖٹس، یہِ چھُے ژےٚ ہمساے مگر عارضی ہمساے، أمِس سۭتۍ تہِ بٔنۍزِ رُت سلوٗک کرن وول۔ ژٕ چھُکھ کُنہِ جایہِ ڈاکٹرس نِش دُکانس پٮ۪ٹھ، اتٮ۪ن چھُ بیٛاکھ تہِ سودا رٹان، أمِس سۭتۍ بٔنۍزِ رُت سلوٗک کرن وول۔ تہِ کیٛاہ گوٚو؟ أمِس تہِ چھِ وٲرۍ، ژےٚ تہِ چھے وٲرۍ۔ اگر نہٕ ژٕ أمِس پنٕنۍ وٲرۍ دِکھ، مگر لڑٲے تہِ لٲگۍ زِ نہٕ۔ رٕتۍ پٲٹھۍ یی زِ پیش۔ یہِ چھُ توٚمُل رٹان یا یہِ چھُ بدل کُنہِ جایہِ ژےٚ نِش ہمساے، أمِس سۭتۍ بٔنۍزِ اتٮ۪ن تہِ رُت سلوٗک کرن وول۔ یہِ چھُے تعلیٖم دِوان قرآنِ مجیٖد، یہِ چھُے تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ۔ اللهم حاسبنا حسابا يسيرا۔ اللهم اشفنا فإنك خير الشافين۔ اللهم ارحمنا فإنك خير الراحمين۔ اللهم احفظنا يا حفيظ يا فياض من جميع البلايا والأمراض۔ اللهم اشف مرضانا ومرضى الحاضرين۔ اللهم اشف مرضانا ومرضى الغائبين۔ ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة۔ ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما۔ اللهم أصلح شباب المسلمين، اللهم أصلح نساء المسلمين، اللهم ارحمنا وارحم عيالنا وارحم والدينا وارحم إخواننا۔ اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ نِش چھِ سلسل، ژےٚ نِش چھِ مسلک، مےٚ نِش چھُ دیٖنِ رسول آخر۔ ژےٚ نِش چھِ سلسل، ژےٚ نِش چھِ مسلک، مےٚ نِش چھُ دیٖنِ رسول آخر۔ ژےٚ فِکر ہتھ بز، مےٚ بس اَکُے غم، نبی کرُن گژھِ قبوٗل آخر۔ ژےٚ فِکر ہتھ بز، مےٚ بس اَکُے غم، نبی کرُن گژھِ قبوٗل آخر۔ صفت چھُ میٲنِس خۄداے پاکس قدیٖر کافی سٔنِتھ یِمے چھِ۔ صفت چھُ میٲنِس خۄداے پاکس قدیٖر کافی سٔنِتھ یِمے چھِ۔ توے مےٚ گاران مُراد منگنٕکۍ طریٖقہٕ باسان فضوٗل آخر۔ توے مےٚ گاران مُراد منگنٕکۍ طریٖقہٕ باسان فضوٗل آخر۔ وٮ۪نٛدان یُس رۄب کُنِس خۄدایس، کران اتھ پٮ۪ٹھ چھُ استقامت۔ وٮ۪نٛدان یُس رۄب کُنِس خۄدایس، کران اتھ پٮ۪ٹھ چھُ استقامت۔ گژھان تٔمۍ سٕے نصیٖب وٲلِس چھُ قدسین ہُنٛد نزوٗل آخر۔ گژھان تٔمۍ سٕے نصیٖب وٲلِس چھُ قدسین ہُنٛد نزوٗل آخر۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ مسلمانو، یُس یہِ دُنیٲیی زندگی چھِ، یہِ آسان بناونہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن أکِس انسانس واریاہ تِم چیٖز عطا کٔرمٕتۍ، ییٚمہِ سۭتۍ یہِ زندگی أمِس سہل تہٕ آسان چھُ گُزارٕنۍ بنان۔ یتھ اندر خصوصاً تِم یِمن أسۍ ونان چھِ رحمٕکۍ رشتہٕ۔ یِم رشتہٕ چھِ انسانس زندگی اندر اقار بقار یِنہٕ خٲطرٕ، تاکہ انسان سٕنٛدۍ تکالیف، انسان سٕنٛز خوشی، یہِ روزِ باہم اکھ أکِس سۭتۍ جُڑِتھ اور انسان گُزارِ یِم لمحات احسن طریٖقہٕ زندگی اندر۔ یہِ رحمُک رشتہٕ چھُ واریاہ زیادٕ افضلیتُک رشتہٕ دیُتمُت قرار قرآن مجیدن تہٕ محمد عربی صلی اللہ علیہ وسلم۔ اوے چھِ أسۍ بوزان، اکھ گوٚو حقوق اللہ، بیٚیہِ گوٚو حقوق العباد۔ حقوق العبادن اندر چھُ سرفہرستس اندر یِوان مٲلِس ماجہِ ہُنٛد رشتہٕ۔ امہِ پتن تِمن رشتن ہُنٛد یِم اسہِ بلڈ ریلیشن چھِ ونان، یِم رشتہٕ استوار کرٕنۍ، یِم رشتہٕ باہم کامیاب تھاوٕنۍ، امیُک چھُ تلقین کران قرآن مجید تہٕ محمد عربی صلی اللہ علیہ وسلم۔ اور اتھ یِم رشتہٕ نہ سنبھالنس پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد غضب۔ واریاہن جاین بیان کران ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بہرحال، امہِ صلہ رحمی نِش چھُ مراد انسانس یِم قریبی رشتہٕ چھِ، قریبی رشتہٕ دار چھِ، یِمن سۭتۍ رٕتۍ پٲٹھۍ تہٕ بہتر پٲٹھۍ تعلقات تھاوٕنۍ اور یِمن سۭتۍ اتفاق تہٕ اتحاد رکھُن۔ دردس منٛز، یعنی غم آسہِ، پریشٲنی آسہِ، خوشی آسہِ، یِمن سارنٕے معاملاتن اندر پانہٕ ؤنۍ شانہٕ بشانہٕ روزُن۔ یِہوٚے گٔے رشتس سۭتۍ صلہ رحمی کرٕنۍ۔ یہِ ہیٚچھنٲے قرآن مجیدن، یہِ ہیٚچھنٲے محمد عربی صلی اللہ علیہ وسلم۔ ژےٚ آسی رشتہٕ منٛز کانٛہہ پتھ رشتہٕ کمزور، أمِس مٲلی معاونت کرنس کوٚرُکھ بیان، اتھ چھُ ڈبل اجر، لہ اجران۔ اکھ گوٚوُس رشتہٕ دٲری ہُنٛد اجر، بیٚیہِ گوٚوُس صلہ رحمی ہُنٛد اجر۔ بہرحال، یہِ صلہ رحمی کۭژاہ اہم، قرآن مجید کران بیان۔ دپان تۄہے یوت نہٕ، بلکہ یِم تۄہہِ برونٛٹھ قوم ٲسۍ، بنی اسرائیل ٲسۍ، یہوٗدۍ ٲسۍ، نصرٲنۍ ٲسۍ، اہل کتاب ٲسۍ، تِمن تہِ گوٚو قرآن مجید اندر بیان کران پروردگار، تِمن کیٛاہ اوس رۄبن کوٚرمُت بیان؟ وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ، ییٚلہِ حض پروردگارن پختہٕ وعدٕ روٚٹ بنی اسرائیل نِش، یا رسول اللہ صلی اللہ علیہ وسلم، لا تعبدون إلا الله۔ وعدٕ کیٛاہ روٚٹ نہٕ؟ گۄڈٕنیُک وعدٕ، رۄبس ورٲے بٔنۍزیو نہٕ کٲنٛسہِ عبادت کرن وٲلۍ، رۄبس ورٲے بٔنۍزیو نہٕ کانٛہہ حاجت روا تہٕ مشکل کشا بناون وٲلۍ، رۄبس ورٲے بٔنۍزیو نہٕ کُنہِ جایہِ سجدٕ تراون وٲلۍ، رۄبس ورٲے بٔنۍزیو نہٕ کُنہِ جایہِ دست دراز کرن وٲلۍ۔ گۄڈٕنیُک وعدٕ، گۄڈٕنیُک وعدٕ ہٮ۪وان پروردگار، لا تعبدون إلا الله وبالوالدين إحسانا، پننِس مٲلِس ماجہِ سۭتۍ بٔنۍزیو حسنِ سلوک کرن وٲلۍ۔ چھُ بنی اسرائیلن، یہِ چھُ اہل کتابن وعدٕ ہٮ۪وان پروردگار، وذي القربى واليتامى والمساكين وقولوا للناس حسنا۔ بیٚیہِ بٔنۍزیو پننٮ۪ن قرابت دارن، یعنی رشتہٕ دارن سۭتۍ رُت سلوک کرن وٲلۍ، بیٚیہِ یتیٖمن سۭتۍ، بیٚیہِ مسکیٖنن سۭتۍ۔ وقولوا للناس حسنا، بیٚیہِ بٔنۍزیو لُکن رٕتۍ پٲٹھۍ کلام کرن وٲلۍ۔ وأقيموا الصلاة وآتوا الزكاة، نماز بٔنۍزیو پرن وٲلۍ، پننِس مالس بٔنۍزیو زکوٰۃ دِنہٕ وٲلۍ۔ یہِ وعدٕ چھُ پروردگار قرآن مجیدس اندر بیان کران، بنی اسرائیلن چھُ مےٚ یہِ وعدٕ، تُہۍ ہسا بٔنۍزیو مےٚ یوت عبادت کرن وٲلۍ، بیٚیہِ بٔنۍزیو پننِس رشتس واتن وٲلۍ، صلہ رحمی کرن وٲلۍ، پننٮ۪ن قرابت دارن سۭتۍ حسنِ سلوک کرن وٲلۍ۔ امہِ پتہٕ چھُ قرآن مجید کران یتھ امتس متعلق بیان۔ یعنی تۄہہِ کیٛاہ چھُ کرُن؟ رۄب کران بیان، واعبدوا الله ولا تشركوا به شيئا۔ عبادت رۄب سٕنٛز، تٔمِس نہٕ شرکوت، تٔمِس نہٕ مدِ مقابل کانٛہہ، تٔمِس نہٕ کانٛہہ اتھ معاملس اندر برابری اندر۔ وبالوالدين إحسانا وبذي القربى واليتامى والمساكين۔ پننِس مٲلِس ماجہِ سۭتۍ بٔنۍزیو رُت سلوک کرن وٲلۍ، پننٮ۪ن رشتہٕ دارن سۭتۍ بٔنۍزیو رُت سلوک کرن وٲلۍ، یتیٖمن تہٕ مسکیٖنن سۭتۍ بٔنۍزیو رُت سلوک کرن وٲلۍ۔ وجار ذي القربى، اکھ گوٚو رشتہٕ دار تہٕ بیٚیہِ آسہِ ہمساے۔ یہِ چھُ پۄپھ، یہِ چھُ نزدیٖک بسان۔ گۄڈٕنیُک کوٚرُکھ أمۍ سُنٛدُے بیان، أمِس سۭتۍ بٔنۍزِ أمِس ہمسایس سۭتۍ زیادَے پہم رُت سلوک کرن وول۔ اکھ گوٚو ہمساے، مگر بیٚیہِ ہمسایہِ رشتہٕ دار تہِ۔ أمِس ہمسایس سۭتۍ بٔنۍزِ رُت سلوک کرن وول۔ والجار ذي القربى والجار الجنب والصاحب بالجنب۔ بیٚیہِ سُہ ہمساے یُس نہٕ ژےٚ رشتہٕ دار مگر ہمساے چھُے، أمِس سۭتۍ بٔنۍزِ رُت سلوک کرن وول۔ بیٚیہِ عارضی ہمساے، عارضی ہمسایہِ گوٚو، ژٕ چھُکھ سفر کران گاڑِ منٛز، گاڑِ منٛز بیوٗٹھ سیٖٹس، یہِ چھُے ژےٚ ہمساے، مگر عارضی ہمساے، أمِس سۭتۍ تہِ بٔنۍ زِ رُت سلوٗک کرن وول۔ ژٕ چھُکھ کُنہِ جایہِ ڈاکٹرس نِش دُکانس پٮ۪ٹھ، اتٮ۪ن چھُ بیٛاکھ تہِ سودا رٹان، أمِس سۭتۍ بٔنۍ زِ رُت سلوٗک کرن وول۔ تہِ کیٛاہ گوٚو؟ أمِس تہِ چھِ وٲرۍ، ژےٚ تہِ چھے وٲرۍ۔ اگر نہٕ ژٕ أمِس پنٕنۍ وٲرۍ دِکھ، مگر لڑٲے تہِ لٲگۍ زِ نہٕ۔ رٕتۍ پٲٹھۍ یی زِ پیش۔ یہِ چھُ توٚمُل رٹان یا یہِ چھُ بدل کُنہِ جایہِ ژےٚ نِش ہمساے، أمِس سۭتۍ بٔنۍ زِ اتٮ۪ن تہِ رُت سلوٗک کرن وول۔ یہِ چھُے تعلیٖم دِوان قرآنِ مجیٖد، یہِ چھُے تعلیٖم دِوان محمد رسول اللہ صلی اللہ علیہ۔ یتھ چھِ ونان قرآنِ مجیٖدس یا نبی رحمت سٕنٛدٮ۪ن کلامن، یِم چھِ جوامع الکلم، یِم چھِ لۄکٕٹۍ کلمات، مگر معنی چھُ واریاہ زیادٕ۔ الفاظ چھِ یُتُے، پنٕنۍ عارضی ہمساے، یِمن سۭتۍ کٔرۍ زِ رُت سلوٗک۔ ییٚلہِ ژٕ وۄنۍ عارضی ہمساے گُزراوکھ، ژےٚ کۭژاہ رہبری تہٕ رہنمٲیی چھِ آمٕژ کرنہٕ لۄکٹٮ۪ن لۄکٹٮ۪ن معاملن اندر۔ ژٕ ییٚتٮ۪ن تہِ آسی کانٛہہ 2 مِنٹن ہٕنٛدِ خٲطرٕ بِہِتھ ژےٚ نِش، أمِس سۭتۍ بٔنۍ زِ رُت سلوٗک۔ اَسہِ چھُنہٕ رِشتہٕ دارن سۭتۍ صلاح، اَسہِ چھُنہٕ ہمساین سۭتۍ صلاح۔ اَسہِ کَتہِ آسہِ پتہٕ تِمن سۭتۍ صلاح یِم اَسہِ عارضی ہمساے چھِ، یِم اَسہِ 2 گنٹن خٲطرٕ لرِ بِہِتھ، یِم اَسہِ گنٹہٕ خٲطرٕ لرِ بِہِتھ۔ أمِس سۭتۍ چھُ ہیٚچھناوان قرآنِ مجیٖد۔ ژٕ بٔنۍ زِ أمِس سۭتۍ تہِ رُت سلوٗک کرن وول۔ وابن السبیل، بیٚیہِ یُس وَتہِ ہُنٛد مسافر، ہاں؟ یُس مسافر، أمِس سۭتۍ بٔنۍ زِ رُت سلوٗک کرن وول۔ وما ملکت ایمانکم، یُس چٲنِس اتھس تل آو، یعنی ژےٚ ٲسۍتن سیلز مین، ژےٚ ٲسۍتن نوکر چاکر، ژےٚ ٲسۍتن لونڈی، یِمن سۭتۍ بٔنۍ زِ رُت سلوٗک کرن وول۔ ان اللہ لا یحب من کان مختالا فخورا۔ چھُنہٕ ٹوٹھ تھاوان پروردگار، ییٚمِس اکڑ آسہِ، ییٚمِس تکبر آسہِ، أمِس چھُنہٕ ٹوٹھٕے تھاوان پروردگار۔ تکبر کرن وٲلِس چھُنہٕ ٹوٹھ تھاوان وول پروردگار۔ اکڑ ہاون وٲلِس چھُنہٕ ٹوٹھ تھاوان پروردگار۔ رۄبس چھِ نرمی پسند، رۄبس چھِ نرمی خۄش گژھان، رۄبس چھِ سادگی خۄش گژھان۔ سُہ چھُنہٕ وٕچھان کیلس تہٕ کالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ ژےٚ کیٛاہ حالت چھے؟ ژےٚ ما چھُے تکبر؟ ہاں؟ اللہ تعالیٰ چھُ یِم چیٖز وٕچھان۔ مگر مسلمانو، یِمن سۭتۍ بٔنۍ زِ رُت سلوٗک کرن وول، یہِ چھُے بیان کران قرآنِ مجیٖد۔ رۄب کران بیان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تُہۍ ہسا بٔنۍزیو عبادت کرن وٲلۍ ذاتِ ذوالجلال حضرت اللہ۔ تُہۍ بٔنۍزیو کھوژن وٲلۍ پروردگارس، ییٚمۍ رۄبن تُہۍ أکسٕے نفسس نِش پٲدٕ کٔرنو، ییٚمۍ رۄبن أکسٕے نفسس نِش پٲدٕ کٔرنو، پتہٕ پھٲلٲوٕن ذُریات۔ تٔمِس ٲسۍ تٔمۍ سٕنٛز گرٕ واجِنۍ پتہٕ ذُریات۔ أڑۍ مرد، أڑۍ مستورات کثیر تعدادس اندر۔ بیٚیہِ، واتقوا اللہ الذی تساءلون به والارحام۔ بیٚیہِ کھوٗژِو پروردگارس، ییٚمہِ سٕنٛدِ سۭتۍ رشتہٕ چھُو منٛگان یا ییٚمِس منٛگن وٲلۍ چھُو بنان۔ بیٚیہِ رشتس متعلق کھوٗژِو بذاتِ ذوالجلال حضرت اللہ۔ اتھ رشتس متعلق کھوٗژِو پروردگارس۔ یہِ بٲے سُنٛد رشتہٕ چھا، بیٚنہِ ہُنٛد رشتہٕ چھا، کورِ ہُنٛد رشتہٕ چھا، ماجہِ ہُنٛد رشتہٕ چھا، مٲلۍ سُنٛد رشتہٕ چھا، اتھ متعلق بٔنۍزیو کھوژن وٲلۍ بذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عبداللہ ابن سلام کرن بیان رضی اللہ تعالیٰ عنہ، یہِ اوس یہودی عٲلم، مگر یہِ گوٚو اسلامس کُن مٲیِل، أمۍ اوٚن اسلام۔ دپان ییٚلہِ مدیٖنہٕ اوٚن تشریٖف گۄڈٕنِکہِ لٹہِ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ وُچھ ہر طرفہٕ کرٛٮ۪کہٕ گژھان، پرٛٮ۪تھ کانٛہہ دِوان کرٛٮ۪کھ، جاء رسول اللہ۔ پرٛٮ۪تھ طرفہٕ کرٛٮ۪کہٕ گژھان، جاء رسول اللہ۔ آو محمد عربی، آو رۄب سُنٛد رسول صلی اللہ علیہ وسلم۔ ییٚلہِ مدیٖنہٕ اوٚن تشریٖف محمد عربی صلی اللہ علیہ، ہر طرف وُچھ مےٚ کرٛٮ۪کہٕ گژھان، جاء رسول اللہ صلی اللہ علیہ۔ مےٚ دوٚپ، بہٕ دِمہٕ نظرا۔ بہٕ تہِ گوٚوُس زیارت کرنہٕ خٲطرٕ، بہٕ تہِ گوٚوُس وٕچھنہٕ خٲطرٕ محمد عربی صلی اللہ علیہ وسلم۔ مےٚ ییٚلہِ رویہِ مبارکس نظرا ترٲو، مےٚ ییٚلہِ رویہِ مبارک وٕچھ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ دیُت پنٕنۍ ضمیٖرن جواب، دوٚپُن، یہِ ہیٚکہِ نہٕ یہِ رویہِ مبارک اَپزیور ٲسِتھ کینٛہہ۔ یہِ آسہِ نہٕ نعوذ باللہ اَپزیور، یہِ آسہِ نہٕ اَپُز وَنن وول، یہِ آسہِ پوٚز پیغمبر۔ کیٛازِ أمۍ سُنٛد رویہِ چھُ باسان، یہِ آسہِ نہٕ اَپزیور۔ تامَتھ آیہِ زبٲنہِ مبارکس پٮ۪ٹھ الفاظ، گۄڈٕنِکۍ الفاظ یِم مےٚ بوٗزمٕتۍ چھِ۔ عبداللہ بن سلام کرن بیان، یِم مےٚ گۄڈٕنِکۍ الفاظ بوٗزۍ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ یِم الفاظ، ایھا الناس، اے واز بوزن والیو، اے میون فرمان بوزن والیو لوٗکو، افشوا السلام بینکم، پانہٕ ؤنۍ ٲسۍزیو سلام کرن وٲلۍ بنان، پانہٕ ؤنۍ ٲسۍزیو سلام کرن وٲلۍ بنان۔ سلام کٔمِس؟ یُس زانہون تٔمِس، یُس نہٕ زانہون۔ گرٕ گژھو تٔمِس تہِ سلام، گرِ ٲسۍتن مول موج یِمن تہِ۔ دپان، نہ حض، کتہِ کرو گرِ سلام؟ مٲلِس کیٛاہ سلام کرو؟ ماجہِ کیٛاہ سلام کرو؟ مول ژاو گرِ، دپان، گرِکٮ۪ن بٲژن کیٛاہ سلام کرِ؟ ہاں؟ ترامہِ پٮ۪ٹھ منٛدچھنہٕ یہِ کینٛہہ۔ أکسٕے ترامہِ کھٮ۪ن مٲلۍ پٔتھٕر ناٹہٕ وٹُن أکسٕے لِفافس۔ اتھ چھنہٕ منٛدچھ وندچھ۔ ڈانس کرن مٲلۍ پٔتھٕر اِکے وٹہِ مٲنٛزِ راتہِ پٮ۪ٹھ، اتھ چھنہٕ منٛدچھ۔ مگر سلام ہیٚکن نہٕ اکھ أکِس کٔرِتھ۔ دپان، یہِ گٔے منٛدچھ۔ دپان، گۄڈٕنیُک کلام اوس افشوا السلام، سلام ٲسۍزیو کران عام، واطعموا الطعام، پانہٕ ؤنۍ ٲسۍزیو بنان کھیٛاناون وٲلۍ، چاناون وٲلۍ، وصلوا الارحام، رشتہٕ ٲسۍزیو بنان جوڑن وٲلۍ، رشتن ٲسۍزیو بنان واٹھ دِنہٕ وٲلۍ، رشتہٕ ٲسۍزیو بنان مضبوٗط کرن وٲلۍ، رشتہٕ ٲسۍزیو نہٕ بنان ژٹن وٲلۍ، رشتہٕ ٲسۍزیو نہٕ بنان ژٹن وٲلۍ۔ وصلوا باللیل والناس نیام۔ بیٚیہِ ٲسۍزیو رٲژ ہٕنٛز نٮ۪ماز پران، ییٚلہِ لُکھ آسن شۄنٛگِتھ، ییٚلہِ لُکھ آسن آرامس، تُہۍ ٲسۍزیو بنان نٮ۪ماز، یعنی تہجد نٮ۪ماز ٲسۍزیو پرن وٲلۍ بنان۔ تیٚلہِ کیٛاہ گژھِو، ییٚلہِ یِمن پٮ۪ٹھ عمل کٔرِو، ییٚلہِ یِمن الفاظن پٮ۪ٹھ، ییٚلہِ یِمن کلماتن پٮ۪ٹھ عمل کٔرِو، تیٚلہِ کیٛاہ گژھِو؟ تدخلوا الجنۃ بالسلام، تۄہہِ کرِ سلامتی سان دٲخلِ جنت پروردگار۔ رۄبا، یتھ جماعتس کر قبول، سانٮ۪ن والدینن کر قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر قبول۔ آمین یا رب العالمین۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ خلق خلقا۔ ییٚلہِ پروردگارن مخلوق کٔر تخلیق، زمین، آسمان، انسان، باقی یِم تہِ تخلیق ٲسۍ کران، ییٚلہِ یِم تخلیق مۄکلٲے کٔرِتھ پروردگارن، امہِ پتہٕ حتی اذا فرغ من خلقہ، ییٚلہِ امہِ نِش فارغ گوٚو پروردگار مخلوق بناونہٕ پتہٕ، قالت الرحم ھذا مقام العائد بک من القطیعۃ۔ اے رحم، اے رحم، یُس اللہ تعالیٰ ہن پننِس ناوس پٮ۪ٹھ تھوٚومُت۔ رحیم چھُ ناو پروردگارس، مگر یتھ رشتس یُس اتھ تھوٚوُکھ ناوٕے رحم، اتھ تھوٚوُکھ ناوٕے رحم۔ یِہوٚے رحم گوٚو سوال کرن پروردگارس۔ یتھ رحمس اندر کٔمِس جاے؟ یتھ رحمس اندر یہِ مقام کٔمِس؟ یہِ رحمُک مقام عرشہِ والہِ آگہٕ۔ رۄبن کوٚرنس بیان، بوز سا۔ اما ترضین، ژٕ چھکھا یتھ پٮ۪ٹھ رٲضۍ زِ ان اصل من وصلک، یُس ژےٚ جوڑی سُہ جوڑن پننِس رحمتس، یعنی تٔمِس کر پننِس رحمس اندر جاے، یُس رحم کرِ پننِس کتھ پٮ۪ٹھ؟ ارحام کِس رشتس پٮ۪ٹھ، تٔمِس کرِ رحم پروردگار۔ یُس ژےٚ ژٹن وول بنی، سُہ ژٹن پننِس رحم نِش، تٔمِس پٮ۪ٹھ کرِ نہٕ رحم پروردگار۔ یعنی یُس ژےٚ جاے دی پانس سۭتۍ، تٔمِس سۭتۍ چھِ رحمس منٛز جاے۔ یُس ژےٚ ژٹن وول بنی، سُہ ژٹن پننہِ رحمہٕ نِش۔ تٔمِس پٮ۪ٹھ کرِ نہٕ رحم پروردگار۔ یہِ کوٚر بیان پروردگارن اتھ رحمس تمے ساتہٕ، ییٚلہِ پروردگارن تمام مخلوق کٔر تخلیق۔ مسلمانو، ییٚلہِ وۄنۍ از دِمو نظر، أمۍ رحمن کوٚر بیان، بلی رب، اے پروردگار، ضروٗر، ضروٗر، یُس کائناتس اندر مےٚ جوڑِ، سُہ ٲسۍزن پننِس رحمتس جوڑان، یُس مےٚ ژٹن وول بنہِ، سُہ ٲسۍزن پننہِ رحمہٕ نِش ژٹن وول بنان۔ از چھِ واریاہ دپان، دُعا نہٕ قبوٗلٕے۔ پروردگار رحمٕے نہٕ سانٮ۪ن حالن۔ پروردگار، ییٚلہِ روٗد اوس بکار، ییٚلہِ شیٖن اوس بکار، تیٚلہِ اوس نہٕ پٮ۪ونٕے۔ ییٚلہِ نہٕ از بکارٕے، از چھُ پٮ۪وان۔ یہِ چھِ امِچ نِشٲنی، بے موسم آسہِ بٲرِش، بے موسم آسہِ بٲرِش پٮ۪وان۔ ییٚلہِ لُکھ گُمراہ گژھن، ییٚلہِ لُکھ ژلن وٲلۍ بنن، ییٚلہِ لُکھ اتھ معاملس اندر بغاوت تہٕ سرکشی کرن، تیٚلہِ بدلایہِ پروردگار آسمٲنی حالت تہِ زمینی حالت۔ تمہِ ساتہٕ آسہِ بٲرِش پٮ۪وان، ییٚمہِ ساتہٕ نہٕ ضروٗرت آسہِ، بے موسم بٲرِش، بے موسم۔ ییٚلہِ بکار ٲس، تیٚلہِ پیٚیہِ نہٕ۔ ییٚلہِ نہٕ بکارٕے ٲس، وۄنۍ دپان پروردگارا دوٚر کر، دوٚرُے نہٕ کران۔ دلیل کیٛاہ؟ سٲنۍ گُمرٲہی، سٲنۍ تکبر، سٲنۍ بغاوت تہٕ سرکشی۔ ییٖژ چھِ سرکشی۔ کٔشیٖرِ ہٕنٛدیو روٗد نارس تہِ پرستش، نارس گتھ کرٕنۍ، نارس منٛگُن، قبرن سجدٕ، تِم معاملہٕ یِمن معاملن اسلامن اوس کرتام چھُٹی۔ أسۍ چھِ وارٕ وارٕ یِمن گۄنہن اندر تہِ مبتلا۔ مٔشیٖد چھِ خٲلی ماہ رمضان پتہٕ۔ ماہ رمضان گوٚو اختتام، اَسہِ کوٚر نمازن تہِ اختتام۔ نہ چھُ وۄنۍ مسجد آباد، نہ چھُ اتھ معاملس اندر سٲنۍ دل تمہِ انداز آباد، ییٚمہِ انداز یِم آباد گژھِ آسٕنۍ۔ مسلمانو، اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن چھِ چانہِ شہرٕچ ہۄمُنٛڈ پریشان، یہِ چانہِ گامُک یتیٖم پھیران۔ چھِ چانہِ شہرٕچ ہۄمُنٛڈ پریشان، یہِ چانہِ گامُک یتیٖم پھیران۔ چھِ چانہِ محلٕچ مٔشیٖد واران، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ یہِ چانہِ محلٕچ مٔشیٖد واران، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ بیٚیہِ، ژےٚ چھُے نہٕ یادٕے حساب ما چھُم، ژےٚ چھُے نہٕ فِکرٕے جواب ما چھُم، ژےٚ چھُے نہٕ یادٕے حساب ما چھُم، ژےٚ چھُے نہٕ بیٚنٕے جواب ما چھُم، ژےٚ چھُے نہٕ فِکرٕے عذاب ما چھُم، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ از چھےٚ بیٚہوان کٲنٛسہِ؟ دَپان خبر آسیا نہ آسیا، فی الحال کرو دُنیا کماونٕچ کوٗشِش، فی الحال کرُن دُنیا آباد، فی الحال کرُن دولت سۭتۍ پنُن مال کرنہٕ سۭتۍ آباد دُنیا، پتہٕ وٕچھو حساب آسیا نہ آسیا۔ مگر ژےٚ چھُے جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ مسلمان نوجوانو، نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، ژےٚ چھُے اتھ رحمس متعلق جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ ہرقل سٕنٛدِس دربارس اندر چھُ، ہرقل سٕنٛدِس دربارس اندر چھُ ابو سفیان بحالتِ کفر، یعنی وُنہِ چھُنہٕ اسلام کوٚرمُت قبول۔ بحالتِ کفر چھُ ابو سفیان ہرقل بادشاہ سٕنٛدِس دربارس اندر۔ تۄہہِ منٛز چھا کانٛہہ یُس مکہٕ پٮ۪ٹھ آمُت؟ اہن حظ، وفد اکھ، امیُک امیر بنووُکھ ابو سفیان۔ ون سا، سُہ کیٛاہ ونان؟ یُس تتہِ پیغمبرُک اعلان کران چھُ، نبوتُک اعلان کران، تٔمۍ سُنٛد کیٛاہ پیغام؟ سُہ کیٛاہ ونان لُکن؟ سُہ کمِچ لُکن دِوان دعوت؟ وٕچھِو ابو سفیانن کیٛاہ ووٚن، بحالتِ کفر، اسلام اوسُن نہٕ قبول کوٚرمُت، اسلامس اوس دشمن امہِ ساتہٕ۔ جواب دیُتُن، سُہ حض ونان، اعبدوا اللہ وحدہ ولا تشرکوا بہ شیئا۔ سُہ حض دپان، عبادت کٔرِو رب سٕنٛز، أمِس مہٕ ٹھہرٲیِو شریٖک، مدِ مقابل مہ کٔرِوس کھڑا، کُن زٲنِو وحدہ لا شریٖک۔ اچھا، بیٚیہِ، واترکوا ما یقول آباؤکم، یہِ تُہنٛدیو بابا و اجدادو تۄہہِ ووٚنمُت تہِ ترٛٲیِو، سُہ دیٖن ژھٕنِو ترٛٲیِتھ، تی مٲنِو یہِ ربن کوٚر بیان۔ یہِ مہٕ ؤنِو کینٛہہ وجدنا علیہ آباءنا، یہِ مہٕ ؤنِو، تہِ ژھٕنِو ترٛٲیِتھ۔ ویأمرنا بالصلاة والزکاة، سُہ چھُ اَسہِ حُکُم کران نٮ۪مازِ ہُنٛد تہٕ زکوٰۃ دِنُک۔ والصدق والعفاف والصلہ، بیٚیہِ چھُ اَسہِ سُہ دَپان، پاک دامنی کٔرِو اختیار، صاف شفاف روٗزِو، عافیت کٔرِو پننِس پانَس اندر، پاک دامنی تھٲیِو، بیٚیہِ دَپان، پننِس رِشتَس وٲتِو، بیٚیہِ بٔنِو رِشتَس واتَن وٲلۍ۔ یعنی دورِ جاہلیتَس اندر ٲسۍ نہٕ رِشتہٕ یِوان استوار کرنہٕ، تَتہِ اوس نہٕ رِشتَے کانٛہہ بَنان، کورِ ٲسۍ زِندَے کران دفن۔ کورِ ٲسۍ زِندَے دفن، پتہٕ کُس رِشتہٕ بنہِ ہا؟ تِم ٲسۍ نہٕ رِشتن ہُنٛد خیال تھاوان وٲلۍ۔ از ما بنے سۄے حالت؟ أسۍ تہِ ما گٔے امہِ انداز الجھنس اندر تہٕ آوریرس اندر؟ أسۍ تہِ ما گٔے تیٖتۍ وۄنۍ بِزی، اسہِ چھُنہٕ وۄنۍ کانٛہہ رِشتے نظرِ؟ تمام رِشتہٕ مۄکلے۔ رِشتن سۭتۍ گوٚو قطع تعلقی۔ یُس رِشتہٕ ژٹہِ، تٔمِس چھُ رحمہٕ نِش ژٹان پروردگار۔ أسۍ ما چھِ از امہِ انداز اللہ تعالیٰ سٕنٛدِ رحمت نِش دوٗر؟ اَسہِ چھُ پنٕنۍ رِشتہٕ ژھٕنمٕتۍ کیٛاہ کٔرِتھ؟ ژٔٹِتھ ژھٕنمٕتۍ۔ یہِ چھُ بیان کران نبی رحمت صلی اللہ علیہ وسلمس متعلق کُس؟ ابو سفیان بحالتِ کفر۔ سُہ چھُ اَسہِ دِوان حُکُم، تُہۍ بٔنِو صلہ رحمی کرن وٲلۍ، تُہۍ بٔنِو صلہ رحمی کرن وٲلۍ۔ اگر رِشتہٕ دار آسہِ مُشرِک تہِ، اگر یہِ کٲفِر تہِ آسہِ، توتہِ کوٚرُکھ بیان، أمِس سۭتۍ ٲسۍزیو کیٛاہ کران؟ رُت سلوٗک کران۔ أمِس سۭتۍ ٲسۍزیو رُت سلوٗک۔ یہِ آیہِ اسما بنت ابی بکر رضی اللہ تعالیٰ، أمِس سۭتۍ چھِ موج، أمۍ نہٕ اسلام کوٚرمُت قبوٗل کینٛہہ۔ یِہوٚے آیہِ، دوٚپُن، مےٚ حض آمٕژ موج، یا رسول اللہ صلی اللہ علیہ وسلم۔ سۄ حض مےٚ منٛگان، تٔمِس چھُ ضروٗرت پلون ہٕنٛز، کمِچ، سۄ چھِ مےٚ حُسنِ سلوٗکٕچ یہِ کران۔ بہٕ کیٛاہ کرٕ یا رسول اللہ صلی اللہ علیہ؟ نبی رحمتن صلی اللہ علیہ وسلمن کوٚرنس بیان، افاصل امی، کیٛاہ بہٕ کرٕ پننہِ ماجہِ سۭتۍ رُت سلوٗک؟ قال نعم، صل لامک، نیر سا گوٚبرا پننہِ ماجہِ سۭتۍ بن حُسنِ سلوٗک کرن وول، یہِ تٔمِس بکار آسہِ تہِ بن دِنہٕ وول۔ موج چھِ کٲفِر، موج چھَنہٕ اسلام قبوٗل کوٚرمُت وُنہِ کینٛہہ، مگر توتہِ چھُ حُکُم کران پیغمبر صلی اللہ علیہ وسلم، اے اسما رضی اللہ تعالیٰ عنہا، پننہِ ماجہِ سۭتۍ بن بحالتِ کفر تہِ صلہ رحمی کرن واجِنۍ۔ سٲنۍ کیٛاہ حالات؟ أسۍ چھا پننٮ۪ن مسلمان مالٮ۪ن سۭتۍ رُت سلوٗک کران؟ مسلمان ماجن سۭتۍ، مسلمان بیٚنٮ۪ن سۭتۍ، مسلمان باین سۭتۍ؟ اَسہِ چھا یہِ چیٖز پننِس معاشرس اندر نظرِ گژھان؟ اَسہِ ما ؤری وادو پٮ۪ٹھ تھٲومٕژ لڑاے یِتھے پٲٹھۍ؟ اَسہِ ما ہمساین سۭتۍ، رشتہٕ دارن سۭتۍ ؤری وادو پٮ۪ٹھ لڑاے یِتھے پٲٹھۍ تھٲومٕژ موجوٗدٕے؟ یہِ چھُ افسوسُک مقام، ییٚتہِ چھُنہٕ اَڑٮ۪ن اولادن پَیی، اما اَسہِ کیٛازِ اوٚن یِمن سۭتۍ ضد؟ دَپان، یہِ چھُ اوسمُت جدن کیٛاہ تام پانہٕ ؤنۍ، یہِ چھُنہٕ وُنہِ ژلان، یہِ چھُنہٕ وُنہِ ژلان۔ ییٚتہِ چھِ یِوان باضٲبطہٕ طور وصیت کرنہٕ، گوٚبرٕ، نۄمن سۭتۍ چھِ اَسہِ واریاہ کالہٕ پٮ۪ٹھ لڑٲے، ژٕ تہِ کٔرۍزِ نہٕ صلاح، لڑٲے تھٲیزِ جٲری، لڑٲے تھٲیزِ، تیٚلے چھُکھ میون گوٚبُر، میٲنۍ قبر شیہلہِ تیٚلے، ییٚلہِ ژٕ لڑٲے برقرار۔ أمۍ چھے مےٚ فلٲنۍ دۄہ لیٚکھ کٔڑمٕژ، ژٕ ترٛٲوزِ نہٕ توٚتن تام۔ یہِ چھُ وصیت یِوان کرنہٕ۔ مگر ژےٚ تہٕ مےٚ آو بیان کرنہٕ، پنُن رشتہٕ ٲسۍزیو سنبھالن وٲلۍ بنان۔ لڑاے، جھگڑٕ، فساد، یہِ چھُنہٕ کُنے معاملُک حل۔ حل چھُ صلحس اندر۔ حل چھُ نزدیٖکی اندر، قرابتس اندر۔ یہِ ہیٚچھنٲے اسلامن، یہِ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، صلہ رحمی کیٛاہ فٲیدٕ چھُ؟ نبی رحمت صلی اللہ علیہ وسلمن کوٚر بیان، امہِ سۭتۍ چھُ اتھ معاملس اندر تقوی یِوان۔ صلہ رحمی سۭتۍ چھُ تقویٰ اندر ہُرٮ۪ر گژھان، یہِ چھُ تقویُک ذٔریعہٕ۔ کیازِ قرآن مجید کران بیان، والذین یصلون ما امر اللہ به ان یوصل ویخشون ربهم ویخافون سوء الحساب۔ یِم لوٗکھ پانہٕ ؤنۍ چھِ بنان صلہ کرن وٲلۍ، ییٚمیُک تِمن پروردگارن کوٚرمُت حُکم، اور رۄبس بنن کھوژن وٲلۍ، یِم بیٚیہِ بنن حسابس کھوژن وٲلۍ، یِمن چھُ رحم کرن وول پروردگار۔ مومن حض چھِ تِم کائناتس اندر، تِم چھِ صلہ رحمی، تِم چھِ صلہ رحمی کرن وٲلۍ۔ عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ کرن روایت، دپان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی رحمتن کوٚر بیان، قال اللہ، مےٚ ہسا کوٚر ربن بیان، انا اللہ، بہٕ چھُس اللہ، مےٚ ہسا کوٚر ربن بیان، بہٕ چھُس اللہ، وانا الرحمن، بہٕ چھُس رحمان، خلقت الرحیم والشفقۃ لہا من اسمی۔ یہِ شفقت، یہِ رحم چھُ مےٚ پننہِ ناوٕ پٮ۪ٹھ، اسمِ مبارکہٕ پٮ۪ٹھ کوٚرمُت۔ یعنی یہِ رحمُک رشتہٕ چھُ مےٚ پننہِ نامہِ مبارکہٕ پٮ۪ٹھ تُلمُت، رحیم ناوٕ پٮ۪ٹھ تُلمُت، رحم۔ فمن صلہا وصلتہ، یُس یہِ جوڑِ، تٔمِس چھُ رحم کران پروردگار۔ یُس اتھ ژٹن وول بنہِ، تٔمِس چھُ ژٹان پروردگار امہِ رحمہٕ نِش۔ امام قتادہ کران بیان، دپان، یہِ اوس خصیم القبیلہ اکھ، امی قبیلہ اندر اوس اکھ انسان روزان۔ امی کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان صحابی رسول آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ سوال کوٚرُن۔ دوٚپُن، مےٚ کر حض بیان یا رسول اللہ صلی اللہ علیہ وسلم، ای الاعمال احب الی اللہ؟ کۄس حض عمل چھُ رۄبس نِش ساروی کھۄتہٕ محبوب عمل یا رسول اللہ؟ پسندیدہ عمل رۄبس نِش کرتا حض بیان مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ قال، ایمان باللہ۔ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انُن، یہِ چھُ ساروی کھۄتہٕ بہتریٖن، یہِ چھُ ساروی کھۄتہٕ بہتریٖن عمل رۄبس نزدیٖک۔ دوٚیِم کوٚر بیان أمۍ صحابین، مےٚ کر تس بیان، ثم ما، امہِ پتہٕ کۄس حض بہتریٖن عمل رۄبس نزدیٖک یا رسول اللہ صلی اللہ علیہ وسلم؟ تِمو کوٚرنس بیان، ثم صلۃ الرحیم۔ دوٚیِم عمل رۄبس نزدیٖک محبوب عمل، رشتس کیٛاہ کرُن؟ رشتہٕ کرُن استوار، صلہ رحمی کرٕنۍ۔ قلت یا رسول اللہ صلی اللہ علیہ وسلم، ای الاعمال ابغض الی اللہ؟ کۄس عمل چھُ رۄبس نزدیٖک ساروی کھۄتہٕ غضبناک عمل یا رسول اللہ؟ قال، الاشراک باللہ۔ رۄبس نزدیٖک، رۄبس مدِ مقابل کرُن کھڑا، شرکوت کرُن کھڑا۔ قلت یا رسول اللہ، ثم ما؟ امہِ پتہٕ کۄس ابغض عمل؟ امہِ پتہٕ گوٚو ساروی کھۄتہٕ بدترین عمل رۄبس نزدیٖک۔ قال، ثم قطیعۃ الرحم، رشتہٕ ژٹُن۔ ہُتہِ کوٚرُکھ بیان احب الاعمال، دوٚیمِس نمبرس پٮ۪ٹھ محبوب ترین عمل رۄبس نزدیٖک، رشتہٕ استوار کرُن، صلہ رحمی کرٕنۍ۔ بدترین عمل رۄبس نزدیٖک، دوٚیمِس نمبرس پٮ۪ٹھ رشتہٕ ژٹُن۔ رشتہٕ، یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، سیدنا ابو کبشہ رضی اللہ تعالیٰ عنہ کرن بیان، دپن، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، ثلاثۃ اقسم علیہن، ترٛٮ۪ن چیٖزن پٮ۪ٹھ کھیٚیہِ قسم محمد رسول اللہ۔ یعنی قسم ہٲیِتھ چھُ ترٛٮ۪ن چیٖزن پٮ۪ٹھ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وأحدثكم حديثا فاحفظه، قال ما نقص مال عبد من صدقة۔ تُہۍ بٔنۍزیو یاد کرن وٲلۍ۔ صحابن کرن بیان نبی رحمت صلی اللہ علیہ وسلم، بہٕ کر ترٛٮ۪ن چیٖزن پٮ۪ٹھ چھُس بہٕ قسم ہاونہٕ خٲطرٕ تیار۔ تُہۍ بٔنۍزیو یاد کرن وٲلۍ یِم کلام۔ گۄڈٕنیُک کتھ پٮ۪ٹھ قسم کھٮ۪ن وول؟ محمد رسول اللہ صلی اللہ علیہ۔ ما نقص مال عبد من صدقة، صدقہٕ کرنہٕ سۭتۍ چھُنہٕ مالس کمی کران پروردگار۔ ولا ظلم عبد مظلمة صبر عليها إلا زاده الله عزا۔ یُس تہِ کانٛہہ ظُلُم، تکلیف، مصیبت واتن، پتہٕ کرِ اتھ پٮ۪ٹھ صبر بنی آدم، اتھ چھُ اکُے بدلہٕ دِوان پروردگار، أمۍ سٕنٛدِس عزتس چھُ ہُرٮ۪ر کران پروردگار۔ دوٚیِم یتھ پٮ۪ٹھ قسم کھیوٚن محمد عربی صلی اللہ علیہ وسلم، ترٛٮ۪ن چیٖزن پٮ۪ٹھ کھٮ۪مہٕ بہٕ قسم۔ گۄڈٕنیُک، مال خرچاونہٕ سۭتۍ نہٕ، صدقہٕ کرنہٕ سۭتۍ مالس کمی گژھان۔ دوٚیِم کوٚرُکھ بیان، اگر کٲنٛسہِ واتن تکلیف، کٲنٛسہِ واتن ظُلُم، پتہٕ کرِ اتھ پٮ۪ٹھ صبر، اتھ ظُلمس پٮ۪ٹھ، زیادتی پٮ۪ٹھ، پروردگار بڑایہِ أمۍ سٕنٛدِس عزتس۔ ترٛیٚیِم کوٚرُکھ بیان نبی رحمتن صلی اللہ علیہ وسلمن، ولا فتح عبد باب مسألة إلا فتح الله عليه باب الفقر۔ یُس سوال کرنُک دروازٕ کھولہِ، بیٚچھنُک دروازٕ کھولہِ، بیٚچھنُک دروازٕ یُس یلہٕ ترٛایہِ، یُس بیٚچھنہٕ خٲطرٕ گژھِ تیار، أمِس چھُ ترٛاوان غُربتُک دروازٕ یلہٕ پروردگار۔ أمِس چھُ غُربتُک دروازٕ ترٛاوان یلہٕ پروردگار۔ اتھ چیٖزس پٮ۪ٹھ تہِ قسم کھٮ۪نہٕ خٲطرٕ تیار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی أمِس بنایہِ محتاجی پروردگار، أمِس کھولہِ نہٕ امیٖری ہُنٛد دروازٕ پروردگار کینٛہہ۔ امہِ پتہٕ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، میانیو یارو، میانیو صحابو، احدثکم حدیثا فاحفظوہ۔ بہٕ کرو حدیث بیان، یہِ کٔرۍزیو یاد، یہِ بٔنۍزیو یاد کرن وٲلۍ۔ قال انما الدنیا لاربعة نفر۔ ژورن نفرن ہٕنٛدِ خٲطرٕ چھُ دُنیا۔ یعنی دُنیاہس منٛز چھِ ژورِ قٕسمٕکۍ لوٗکھ بسان۔ ژورِ ٹایپٕکۍ لوٗکھ چھِ دُنیاہس اندر۔ گۄڈٕنیُک کوٚرُکھ بیان، عبد رزقہ اللہ مالا وعلما فہو یتقی فیہ ربہ۔ یاد تھٲیزیو، گۄڈٕنیُک کوٚرُکھ بیان، یہِ چھُ بہتریٖن انسان، ییٚمِس پروردگارن علم تہِ کوٚر عطا تہٕ مال تہِ کوٚر عطا، دۄنوَے چیٖز۔ اللہ تعالیٰ سُنٛد فضل، أمِس علم تہِ تہٕ مال تہِ کوٚرمُت عطا پروردگارن۔ پتہٕ چھُ یہِ اتھ منٛز، علمس تہِ تہٕ مالس منٛز تہِ کھوژان پروردگارس۔ أمِس چھُ تقویٰ، یہِ چھُ کھوژان، امہِ سۭتۍ کیٛاہ کران؟ ویصل فیہ رحمہ۔ امہِ سۭتۍ چھُ یہِ صلہ رحمی کران، رشتہٕ دارس دِوان، ہاں، بیٚنہِ دِوان، بٲیِس دِوان، مٲلِس تہٕ ماجہِ، باقین رشتن واتان، امہِ سۭتۍ صلہ رحمی کران۔ ویعلم للہ فیہ حقا۔ بیٚیہِ چھُ یہِ زانان مےٚ کٔمۍ سُنٛد حق، مےٚ کپٲرۍ خرچاوُن، درسگاہس کیٛاہ دیُن، بیت المالس کیٛاہ دیُن، مشیٖد کیٛاہ دیُن، یہِ چھُ یہِ، کیٛازِ یہِ چھُ عٲلِم تہِ تہٕ بیٚیہِ چھُ مالہٕ وول تہِ۔ یہِ کوٚرُکھ بیان، فہذا بافضل المنازل، أمۍ سٕنٛدِ خٲطرٕ چھُ واریاہ تھوٚد منزل، یہِ چھُ بٔڑِس منزلس پٮ۪ٹھ۔ دوٚیِم کوٚرُکھ بیان، دوٚیِم ہسا چھُ میانیو یارو، دوٚیِم چھُ سُہ وعبد رزقہ اللہ علما ولم یرزقہ مالا۔ أمِس پروردگارن دیُتمُت علم مگر مال نہٕ دیُتمُت، مال دیُتمُت پروردگارن کینٛہہ، علم کوٚرمُت عطا۔ ولم یرزقہ مالا فہو صادق النیۃ یقول۔ أمِس مگر نیت رٕژ، دَپان پروردگارن مےٚ تہِ یِژھٕے یٲری آسہِ ہا کٔرمٕژ، یِژھ نہ أمِس گۄڈٕنِکِس، أمِس تہِ دُنیا چھُ دیُتمُت، مےٚ تہِ آسہِ ہا یِژھٕے یٲری کٔرمٕژ۔ عظمت والہِ رۄبا، لو ان لی مالا لعملت بعمل فلان فہو بنیتی فاجرہما سواء۔ أمِس برابر یوٗتاہ ثواب، ہُمِس مال خرچٲیِتھ ثواب، أمِس یِتھٕے پٲٹھۍ نیتس پٮ۪ٹھٕے ثواب۔ سُہ بناوان مسجد، یہِ دپان، رۄبا، بہٕ تہِ بناوٕ یِتھٕے پٲٹھۍ، نیر سا مسجد ہُنٛد ثواب۔ سُہ کران عملہٕ پننہِ مالہٕ سۭتۍ، أمِس دِوان پروردگار خرچاونہٕ، کیازِ أمِس چھِ نیت۔ یہِ دپان، پروردگار، مےٚ تہِ یُتھُے آسہِ ہا کوٚرمُت عطا، بہٕ تہِ خرچاوٕ ہا۔ رۄب چھُس دپان، نیر ژےٚ لیوٚکھمَے نامہ اعمالس۔ امہِ پتہٕ کوٚرُکھ ترٛیٚیِم بیان۔ ترٛیٚیِم چھُ سُہ اِنسان میانیو یارو، وعبد رزقه الله مالا ولم يرزقه علما۔ أمِس رۄبن دیُتمُت مال مگر علم نہٕ دیُتمُت کینٛہہ۔ علمہٕ نِش تھوٚومُت محروم، مال دیُتمُت واریاہ، دولت دیُتمُت واریاہ۔ میانیو یارو، میانیو صحابو، فيهبط في ماله بغير علم لا يتقي فيه ربه۔ یہِ مال ژھٕنان وٲرٲنی اندر، غلط کٲری اندر، خرافاتن اندر، شرابس اندر، زارس اندر، تِمن کامٮ۪ن اندر یِمن ناراض پروردگار، یہِ نہٕ رۄبس کھوژن وول، یہِ نہٕ رۄبس کھوژن وول۔ میانیو یارو، ولا يصل فيه رحمه، یہِ نہٕ امہِ سۭتۍ پننِس رشتس واتان کینٛہہ، ولا يعلم لله فيه حقا، أمِس نہٕ معلومٕے مےٚ کیٛاہ رۄبہٕ سُنٛد حق، مےٚ کمٮ۪ن وتن اندر یہِ مال خرچاوُن۔ فهذا بأبغض المنازل۔ أمِس چھُ بدتریٖن مقام، أمِس چھُ بدتریٖن مقام میانیو یارو۔ فأخبث المنازل۔ أمِس چھُ بدتریٖن مقام۔ اَمہِ پتہٕ کوٚرُکھ بیان، وعبد لم يرزقه الله مالا ولا علما۔ ژوٗرِم بچو سُہ، نہ أمِس مال تہٕ نہ أمِس علم۔ ییٚمِس اوس توتہِ مالٕے، أمۍ خرچو اورٕ یورٕ وتن، غلط کٲری اندر، بدکٲری اندر، شرابس اندر۔ ژوٗرِم کوٚرُکھ سُہ بیان، نہ مال أمِس، نہ أمِس علم، نہ مالٕے، نہ علم، مگر فهو يقول، یہِ ونان پانس سۭتی، ہاں؟ پروردگار، لو أن لي مالا لعملت فيه بعمل فلان۔ اے ربا، اگر مےٚ تہِ آسہِ ہا یِژھٕے یٲری کٔرمٕژ یِتھ پٲٹھۍ ہُمِس، بہٕ تہِ کرٕ ہا یی، بہٕ تہِ کرٕ ہا یِتھٕے پٲٹھۍ عٲشا، شراب بوتلہ تہِ چمہٕ ہا، چکرا کرٕ ہا، گٲڑۍ انہٕ ہا، میوٗزکل لاگہٕ ہا، وٹرایا تُلہٕ ہا، ہاں، بہٕ تہِ گژھٕ ہا چکرس، بہٕ تہِ پیارٕ ہا بدکٲری ہٕنٛدٮ۪ن اڈن، بہٕ تہِ بنہٕ ہا فلٲنۍ کٲم کرن وول تہٕ فلٲنۍ کٲم کرن وول۔ رۄب چھُ دپان، گژھ چٲنِس نامے اعمالس خرچاونہٕ ورٲے یہِ معاملہٕ لیکھِتھ۔ یہِ کوٚرُکھ بیان نبی رحمتن صلی اللہ علیہ وسلمن، فوزرهما سوء، أمِس چھُ اَمہِ بدلہٕ، اَمہِ غلط کٲری ہُنٛد بدلہٕ یُس أمۍ نیتس پٮ۪ٹھٕے یوت کوٚر۔ اوے گوٚژھ انسان روزُن باخبر۔ مال آسٮ۪س پننِس رحم کِس رشتس کوٚر بیان، اتھ اندر ٲسۍ زِ مال خرچاون وول، اتھ اندر ٲسۍ زِ مال خرچاون وول بنان، اتھ اندر ٲسۍ زِ مال دِنہٕ وول بنان۔ یُتُے یوت نہٕ کینٛہہ، اگر پننِس رشتس واتکھ، نبی رحمتن کوٚرنَے بیان صلی اللہ علیہ وسلمن، من سره أن يبسط له في رزقه وينسأ له في أثره فليصل رحمه۔ یُس یژھان پروردگار، ییٚمِس یہِ خوشی پروردگار میٲنِس رزقس کر برکت، یہِ کٔمِس نہٕ تمنا؟ سٲری ونان، رۄبا رزقس گژھم برکت، عمرِ گژھم برکت، عمرِ تہِ کرس اضافہٕ پروردگار، رزقس تہِ کرس اضافہٕ پروردگار، مگر بیان آوُس کرنہٕ، ژٕ ٲسۍ زِ پننِس رشتس واتان، مالس تہِ کری برکت پروردگار، عمرِ تہِ کری برکت پروردگار۔ من سره أن يبسط له في رزقه أو ينسأ له في أثره فليصل رحمه۔ بیٚیِس حدیث مبارکس تہِ کٔرِکھ یِمے الفاظ بیان۔ ییٚمِس یہِ تمنا رزقس گژھٮ۪م برکت، ہاں، مالس گژھٮ۪م برکت، عمرِ گژھٮ۪م برکت، پروردگار چھُس دپان، ژٕ بن پننِس رشتس واتن وول، ژےٚ کری تمام چیٖز عطا پروردگار۔ مسلمانو، اگر ژٕ از تہِ بنکھ امی انداز رشتس واتن وول، ژےٚ بنی از تہِ پروردگار تمام چیٖز عطا کرن وول، ییٚمیُک نہٕ ژےٚ وہمہٕ گُمانٕے آسی۔ تمام مصائب مشکلات یِمن چھُ اندٕ بُر کران پروردگار کمہِ سۭتۍ؟ رشتس واتنہٕ سۭتۍ، رشتس واتنہٕ سۭتۍ۔ ییٚلہِ گۄڈٕنِچ وحی گٔے نا نٲزِل نبی رحمتس منٛز، گۄڈٕنِچ وحی، تھر تراہٹ گٔے، کھوٗژۍ واریاہ زیادٕ، دوان دوان آیہِ گرٕ، زملوني زملوني، مےٚ ول کمل، کمل آیہِ پٮ۪ٹھ ترٛاونہٕ۔ سورُے واقعہ کوٚرُکھ خدیجۃ الکبریٰ ہس بیان۔ مےٚ چھُ خٲبتھ، ہے، اے خدیجہ رضی اللہ تعالیٰ عنہا، لقد خشیت علی نفسی، مےٚ چھُ پننِس جانس پٮ۪ٹھ خطرٕ باسان، زُوس پٮ۪ٹھ خطرٕ باسان۔ تۄہہِ چھو پَے الفاظ کیٛاہ کٔرِس یورٕ بیان خدیجۃ الکبریٰ ہن رضی اللہ تعالیٰ عنہا؟ دوٚپنَس، اے محمد صلی اللہ علیہ، کلا واللہ ما یخزیک اللہ ابدا، ژےٚ نہ حض کری ضایع ہرگز پروردگار، ژےٚ نہ حض کری نہٕ ضایع پروردگار۔ کیازِ کری نہٕ ضایع پروردگار؟ گۄڈنیُک، انک لتصل الرحم، ژٕ چھُکھ رشتس واتن وول، ژٕ چھُکھ رشتس واتن وول، ژےٚ نہ حض کری ضایع پروردگار۔ تُہۍ وٕچھِو، یہِ کۭژاہ بٔڑ عمل چھُ، یُس رشتس واتن وول بنہِ۔ از چھُ اسہِ مٔشرٲومٕتۍ پنٕنۍ رشتہٕ۔ یِمن رشتن گوٚژھ واتُن، یِمن نِش گژھُن۔ گژھُن کیٛاہ گوٚو؟ نبی رحمتن فرمووُکھ، صلہ رحمی گٔے نہٕ یہِ۔ ژےٚ چھُے اورٕ یِوان رشتہٕ دار، یہِ چھُے رٕتۍ پٲٹھۍ کلام کران، ژٕ چھُس یورٕ گژھان رٕتۍ پٲٹھۍ کلام کران، یہِ چھَنہٕ صلہ رحمی کینٛہہ۔ صلہ رحمی گٔے یہِ، یُس رشتہٕ اورٕ لیٚکہٕ پران، یُس رشتہٕ اورٕ تیزر کران، ژٕ چھُکھ تٔمِس یورٕ رٕژر کران، یِہوٚے گٔے صلہ رحمی۔ تھٲیزِ یاد۔ دَپان، نہ حض، سُہ نہ حض یِونٕے، تٔمۍ حض ترٛٲومٕژ کَتھٕے تہٕ بہٕ تہِ کَتہِ پرٛژھَس وۄنۍ؟ بہٕ تہِ کَتہِ؟ نہ، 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 أمِس سۭتۍ چھُ زیادٕ واتُن۔ یُس ٹوٹلی آسہِ آوُٹ آف کنٹیکسٹ، یُس نہٕ ٹوٹلی آسہِ چون بوزنٕے۔ یا اوس شخص اکھ دوٚپُن، مےٚ حض پیٚتُر بوے، یا رسول اللہ۔ ییٚلہِ تٔمِس میٲنۍ ضروٗرت آسان، تَمہِ ساتہٕ ماے لاگان۔ ییٚلہِ بہٕ چھُس گژھان، تَمہِ ساتہٕ دَپان، مےٚ کیٛاہ واتَکھ؟ بہٕ کیٛاہ کَرٕ؟ دوٚپنَس، نہ، یِہوٚے گوٚو صلہ رحمی۔ ییٚلہِ یِوان آسہِ، ژٕ ٲسۍزٮ۪س رٕتۍ پٲٹھی پیش، أمِس آسہِ ضروٗرت، ژٕ ٲسۍزٮ۪س دِنہٕ وول بَنان۔ اَدٕ اگر سُہ اورٕ رِشتہٕ ژَٹَن وول آسہِ، ژٕ ٲسۍزِ بَنان رِشتہٕ جوڑَن وول۔ از وٕچھو حالات، اَسہِ کٔمِس سۭتۍ چھُ یِتھِس نفرَس سۭتۍ صلح ہاوتَن منٛز؟ اَسہِ کٔمِس چھُ وَنَن والٮ۪ن تہٕ بوزَن والٮ۪ن یِتھِس نفرَس سۭتۍ صلح؟ اَسہِ چھُنہٕ یِمَن سۭتۍ صلح وَلح۔ اَسہِ چھُ صلح تٔمۍ سٕے سۭتۍ، یُس اورَن کیلہٕ درجن، تٔمۍ سٕے نِمو کیلہٕ درجن۔ ہاں؟ یُس اورَن سنگتر پیٖٹۍ، تٔمۍ سٕے نِمو سنگتر پیٖٹۍ۔ یہِ چھُ یِمَن کَتھ منٛز؟ اَتھ چھُ أڑۍ یِم لیکھان، یہِ گوٚو سوٗد۔ ہاں؟ اورٕ دِوان، یورٕ دِموس أتھۍ، اورٕ دِموس پونٛڈ، یورٕ تہِ دِموس پونٛڈ۔ أتھۍ چھِ أسۍ واتان۔ یُس نہٕ زانٛہہ یِونٕے، ییٚمِس نہٕ چٲنۍ فِکرِ، تٔمِس نِش گژھکھ نہٕ ژٕ۔ اصل چھُ تٔمۍ سٕے نِش گژھُن، یِہوٚے گٔے صلہ رحمی۔ أتھۍ کوٚرُکھ بیان، ژےٚ کری پروردگار دُنیا تہِ آباد، آخرت تہِ کری آباد پروردگار۔ مقام تہٕ مرتبہٕ دی پروردگار، دُنیا تہِ کری آباد۔ اَمہِ صلہ رحمی سۭتۍ چھُ گۄناہن مغفرت کران پروردگار۔ گۄناہن تہِ مغفرت کران پروردگار۔ ییٚلہِ ژےٚ صلہ رحمی چھُ، قرآن مجید کران بیان، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚلہِ کورِ آیہِ نا تہمت لگاونہٕ، تہمت لگاونہٕ والٮ۪ن منٛز اوس سُہ تہِ، ییٚمِس اتھ معاملس اندر پۄپھتُر بوے اوس۔ کٔمِس؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس پۄپھتُر بوے۔ أمِس اوس خرچاوان ورچاوان، سورُے گرٕ پکناوان کُس؟ ابو بکر رضی اللہ تعالیٰ عنہ۔ ییٚلہِ پتہٕ یہِ گوٚو نوٚن، یہِ تہِ اوس اتھ منٛز، دوٚپنس، نہ خرچاو بہٕ، مےٚ چھُ رۄب سُنٛد قسم، وۄنۍ بہٕ أمِس پٮ۪ٹھ خرچاو نہٕ، یہِ رشتے مۄکلیو۔ یہِ رشتے مۄکلیو، وۄنۍ خرچایہِ نہٕ أمِس پٮ۪ٹھ ابو بکر رضی اللہ تعالیٰ عنہ۔ رۄبِ کائناتن قرآنٕچ آیت کران نٲزِل۔ پزِ نہٕ فضلہٕ والٮ۪ن، دولت والٮ۪ن پزِ نہٕ امہِ نِش قسم کھیوٚن کینٛہہ، یہِ قسم پزِ یِمن واپس نیُن۔ یہِ قسم پزِ یِمن واپس نیُن، یِمن پٮ۪ٹھ خرچٲیِو۔ خرچاونہٕ سۭتۍ، یِمن واتنہٕ سۭتۍ، رشتہٕ استوار کرنہٕ سۭتۍ چھُ گۄناہن مغفرت کران ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھےٚ لۄکٕٹ کتھا، تہمت ٲسٕن کورِ لگٲومٕژ، پتہٕ گژھِ ہا رشتہٕ استوار کٔشیٖرِ منٛز؟ یہِ مۄکلیو قیامتہٕ کِس صُبحس تام رشتے۔ مۄکلیوا کِنہٕ نہ؟ مگر ابا بکر صدیقس چھُ رۄب کران بیان، رشتہٕ مہٕ ژٹ۔ تِتھٕے پٲٹھۍ روز أمِس، یِتھ پٲٹھۍ روزان اوسُکھ، یِتھ پٲٹھۍ أمِس پٮ۪ٹھ خرچاوان اوسُکھ، تِتھٕے پٲٹھۍ بن خرچاوان وول۔ یہِ چھُے ژےٚ بیان کران ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ أمِس کرِ پروردگار آسان حساب، أمِس کرِ پروردگار آسان حساب، أمِس کرِ دٲخل جنت ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔